الله علیہا۔ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ارواح حاضرین، علماء دین مبین، مجتہدین، ودوٕنۍ دوستدار، پسخوان ذاکرین، سید سادات، مومن مومنات، یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول، یِم تازے بڈگٲمِس منٛز گُزرے، مومنو مومناتو منٛز پرُس یتھ دۄہس پٮ۪ٹھ ٲسۍ، یتھ شبس پٮ۪ٹھ ٲسۍ، آز چھِنہٕ، خۄدایَن نی پننہِ جوارِ رحمژ کُن۔ تِمن سارنٕے ہٕنٛدِ ناوٕ ہدیہ شہدائے کربلا، اسیران کوفہ و شام علیہم السلام۔ قربۃً الی اللہ ثواب الفاتحہ۔ وربنا الكريم. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب دعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. اللهم كن لوليك حجة ابن صلواتك وعلى آبائه في هذه الساعة وفي وليا وحافظا. ودليلا حتى تسكنه وتمتعه فيها طويلا برحمتك يا أبا عبد الله، يا حسين، يا حسين، يا حسين ابن علي، أيها الشهيد، أيها الكريم، أيها المظلوم، يا ابن رسول الله، يا حجة الله على، يا سيدنا ومولانا، توجهنا واستشفعنا وتوسلنا بك إلى الله وقدم بين يدي۔ اَتھٕ تُلِو تھوٚد، يا عند الله۔ یا حسین، آز بخشُن تس تہِ، آز بخشُن تس تہِ، ییٚمۍ وَتھ رٔٹٕے۔ يا وجيها الہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ و الائمۃ المعصومین من ذریتہ و بنیہ، نجنا من الغم الذی نحن فیہ۔ الہی پروردگارا، معبودا، خداوندا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، یہِ مجلس کرُن مجلس نورانی، یہِ مجلس کرُن مجلس رحمانی۔ خدایا، بیمارن شفا، یِم یتھ امام بارس منٛز بیمار آمٕتۍ، گرن منٛز بیمار، ہسپتالن منٛز زیر علاج بیمار۔ خدایا، شفیع المے بیمار کربلا، یس یتھ شبس منٛز صرف گش ٲسۍ گژھان۔ خدایا، پرٛٮ۪تھ بیمارس بخش شفا۔ جوان چھِ بیمار، تِمن کر دادٮ۪ن دوا۔ بزرگ تھاوُکھ با صحت و سلامت، جوانن کر رٲچھ تہٕ رفاقت۔ خدایا، یتھ شبس منٛز پننٮ۪ن رٕتٮ۪ن بندن رحمت عطا کرکھ، اسہِ تہِ کٔرزِ بوٚڑ حصہٕ عطا۔ یتھ شبس منٛز سانٮ۪ن گۄنہن کر گُزران۔ ببرکت صلوات۔ پروردگار سُنٛد حمد و ثنا، ییٚمۍ بیٚیہِ اَکہِ لٹہِ توفیق دیُت یتھ عظیم شبس پٮ۪ٹھ، یتھ عظیم بارگاہس منٛز تۄہہِ عظیم مومنینن برونٛہہ کنہِ استاد سپدنُک۔ چونکہ نہایت چھُ وقت کم، 2 بجے چھُ توقع صدر محترم انن تشریف، تہٕ اتہِ چھِ کٔژ تام منٹٕے۔ خدایا، چانہِ بارگاہہِ کرٛیکھ حاجبا چھُنہٕ ہو۔ صلوات بر محمد و آل۔ خدا کٔرنو یِمن دہانن رٲچھ تہٕ رفاقت، پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھٲینو محفوٗظ۔ بہٕ تھاو توقع تمام عزیزن نِش کہِ تمام مُژرن یہِ دہان۔ یا اللہ، چانہِ بارگاہہِ حاجبا چھُنہٕ۔ چھُ برابر اَتہِ شاہ و گدا، شاہ و صلوات پرو۔ نِوان فیض عام و خاص، عام و خاصے چانہِ عام و صلوات پرو۔ ییٚلہِ بندٕ پننِس معبوٗد سٕنٛز بندگی چھُ کران، پروردگار چھُنہٕ کانٛہہ پردٕ پانس تہٕ تس حٲیِل تھاوان۔ بلکہِ پروردگار چھُ یِم پردٕ تھوٚد تُلان تہٕ أمِس بندس پانس نزدیٖک انان۔ بیٚیہِ چھُس تہِ ہاوان یہِ وٕچھِتھ أمِس بندس منٛز بندگی ہُنٛد شوق تہٕ ذوق زیادٕ چھُ بڑان۔ توے مرثی نگار ونان، چانہِ بارگاہہِ چھُنہٕ حاجبا۔ خداے، چانہِ بارگاہ چھُنہٕ کانٛہہ پردٕ، بلکہ برابر اتہِ شاہ و گدا۔ ژٕ چھُکھ سُے نظر فقیرس تراوان، یۄس نظر بادشاہس چھُکھ تراوان۔ کیازِ یتتھ زٕ نظرٕ گژھن، اتتھ چھُ ظلم گژھان۔ اور سون اعتقاد چھُ، خداے سٕنٛز ذات چھِ ظلمہٕ نِش واریاہ دوٗر۔ تتہِ چھُ صرف انصافٕے انصاف جٲری گژھان۔ برابر اتہِ شاہ و گدا۔ یہِ کانٛہہ شاہ ٲسِن، یہِ کانٛہہ گدا ٲسِن، کیٛاہ کران؟ نِوان فیض عام و خاص۔ عام تہِ چانہِ بارگاہہِ منٛز فیض نِوان، خاص تہِ فیض نِوان۔ عام و خاصے چانہِ رحمت کہِ دربار منٛز۔ اور بالکل کربلا تہِ چھِ یِژھٕے بارگاہ، ییٚتہِ نہٕ حسین کُنہِ قٕسمُک امتیاز چھُ ورتاوان، بلکہ آزادانہ چھُ دعوت دِوان حقُک، اسلامُک، توحیدُک، معرفتُک۔ کربلاہس منٛز تہِ چھِ بادشاہ نظر، کربلاہس منٛز تہِ چھِ فقیرس، مگر اکھ۔ لہذا کوٗشِش چھِ کرٕنۍ انسانس یہِ پروردگار سٕنٛز نظرِ عنایت حٲصِل کرنس۔ پروردگارا، شفیع چے حضرت زہرا سلام اللہ علیہا، پننہِ بارگاہ منٛز کٔرۍزِ از با امید۔ کیازِ اگر انسان یہِ کرِ تصور، بہٕ چھُس اعلیٰ، ہُہ چھُ ادنیٰ، بس ہلاک۔ رویہِ زمینس پٮ۪ٹھ چھُ گۄڈٕنیُک گۄناہ یِہوٚے گوٚمُت۔ کیٛاہ؟ بہٕ چھُس اعلیٰ، انا پرستی۔ کٔمۍ کوٚر یہِ گۄناہ؟ ابلیسن۔ سزا کیٛاہ میوٗلُس؟ واستکبر وکان من الکافرین۔ یعنی یُتُے یوت وَنُن، بہٕ کیٛازِ کَرٕ آدمَس سجدٕ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ اعلیٰ۔ پروردگارن دوٚپُس، نیر سا میانہِ بارگاہ منٛزٕ نٮ۪بر۔ گوٚو، یہِ بارگاہ چھَنہٕ نٮ۪بر کڑان، مگر ییٚلہِ انا پرستی پٲدٕ گژھِ، امہِ سۭتۍ چھُ یہِ امہِ بارگاہ منٛز نٮ۪بر۔ یی چھُ فرق۔ یزید چھُ انا پرستی وول، حسین چھُ خدا پرستی وول۔ انا پرستی وول نہٕ کُنے، خدا پرست پرٛٮ۪تھ جایہِ۔ یزید اوس ونان، بہٕ چھُس حٲکِم، بہٕ چھُس اعلیٰ۔ حسین اوس ونان، خدا چھُ حٲکِم، خدا چھُ اعلیٰ۔ نہ فقط حسینن ووٚن، بلکہ پننہِ شہادت سۭتۍ سگنووُن۔ توے گوس وعدٕ از طرفِ خدا، یا حسین، یِم تا قیامت خدا پرست آسن، تِہنٛدٮ۪ن دِلن پٮ۪ٹھ آسہِ راج چونُے۔ خدایا، شفیع چے حضرت زہرا سلام اللہ، حسینیت سمجھنُک، اپناونُک کر توفیق عطا۔ امام حسین علیہ السلام چھُ اَسہِ یژھان یی کہ یہِ شب عاشورہ پھِرِو، تاکہ بارگاہ خداوندی ہٕنٛدۍ دروازٕ گژھن تُہنٛدِ خٲطرٕ یلہٕ۔ دوٚپُن، خدایا، خدایا، رژھِ ہنا چھِ تھٔز پہم کتھ پسکانو۔ خٲلی چھُنہٕ کانٛہہ ذرا، چھُنہٕ کانٛہہ ذرا یُس میانہِ آواز بوزِ، سُہ ونہِ تفاوت نہٕ ذرا، تفاوت نہٕ ذرا۔ عام چون احسان عام۔ صلوات پرو۔ خدا کٔرنو پننہِ احسان سۭتۍ مالا مال۔ یہِ چھا انصاف؟ زٕ دٲیرٕ پرن، باقٕے بوٗزِو۔ چھا انصاف؟ تۄہے زن پرٛژھو بہٕ۔ تُہۍ تہِ چھِو نہٕ تِتھۍ مضبوٗطا وزنس کینٛہہ، اس لیے رس رس، کیازِ مےٚ چھِ مایِک اصل، بہٕ ہٮ۪کہٕ کُنی زٔنۍ ؤنِتھ تہٕ تُہۍ ہیٚکِو بوٗزِتھ۔ مگر ییٚلہِ تُہۍ تہِ ؤنِو، تیٚلہِ چھِ زیادٕ لطافت۔ معبودا، معبودا، چھُنہٕ کانٛہہ ذرا خٲلی، چھُنہٕ کانٛہہ ذرا۔ تفاوت نہٕ ذرا، تفاوت نہٕ ذرا۔ عام چون احسان عام۔ کانٛہہ ذرٕ چھُنہٕ خٲلی یتھ ذرس پٮ۪ٹھ نہٕ خداین احسان چھُ کوٚرمُت۔ تفاوت نہٕ ذرا، ذرا تہِ چھُنہٕ خدا تفاوت کران، بلکہ عام چون احسان، احسان خدا چھُ عام۔ ییٚمِس یوٗتاہ بن، ییٚمِس ییٖژاہ ظرفیت، ییٚمِس ییٖژاہ وسعت قلبی، سُہ تِتھ کٔنۍ یہِ احسان حٲصِل کران۔ بالکل چھُ نَیہِ سانہِ کربلا یُتھُے، یُتھُے۔ ییٚمِس یِژھ وسعت، سُہ تیُتھُے نَیہِ سانہِ کربلا رٹان۔ کربلاہس منٛز درٛاو اکھ ہرمل، بیٛاکھ درٛاو حُر۔ اکھ بنیو علیہ اللعن، بیٛاکھ بنیو علیہ السلام۔ یہِ چھُ نَیہِ سانہِ کربلا عام۔ یہِ چھُنہٕ تۄہہِ تہٕ مےٚ خٲطرٕ، نہ، عام۔ کیازِ؟ نَیہِ سانہِ کربلاہس منٛز چھُ حسین انسانیتُک پیغام دِوان۔ تفاوت نہٕ ذرا، خدا چھُنہٕ تفاوت کران، سُہ چھُنہٕ امتیاز ورتاوان۔ البتہ اکھ فرق چھےٚ، سُہ چھُن پانے فرمومُت، "ان اکرمکم عند اللہ اتقاکم"۔ یِمن منٛز یوٗتاہ تقویٰ چھُ، تِم چھِس تیٖتیٛاہ ٹٲٹھۍ تہِ، تِم چھِس تیٖتیٛاہ پسنٛد تہِ، تِم چھِس تیٖتیٛاہ قریب تہِ۔ اور ییٚتہِ یِہوٚے تقویٰ معراج چھُ لبان، سُے گوٚو کربلا۔ تقویٰ گوٚو خوفِ خدا۔ یاد گژھِ تھاوُن، پرٛٮ۪تھ خوف چھُ انسانس کھوژناوان، خوفِ خدا چھُس مضبوٗط بناوان۔ تۄہے زن پرٛژھ بہٕ، اورٕ چھِ 30,000، یورٕ چھُ 72۔ 72 وٲلِس گژھِ نا خوف آسُن 30,000 ہُنٛد؟ چھا کُنہِ جایہِ؟ تیٚلہِ کَس چھُ خوف؟ 30,000 وٲلِس۔ کیٛازِ چھُس خوف؟ سُہ چھُ بیٚیہِ اَنان، بیٚیہِ اَنان، بیٚیہِ اَنان۔ کیٛازِ؟ علامہ جواد عاملی فرمان، تِکیٛازِ فوج ہیٚکہِ زیٖنِتھ تہِ تہٕ ہٲرِتھ تہِ، مگر کردار چھُ ہمیشہِ زیٖنتھٕے آسان۔ یزید چھُ فوجس ژھانڈان، حسین چھُ کردارس ژھانڈان۔ ہُتہِ چھُ خوف حکومت رایم، ییٚتہِ چھُ حسینس خوشی، رضایہِ خۄدا میلیو۔ ہُتہِ چھُ خوف تخت چھُم، تخت گژھم اتھٕ۔ ییٚتہِ چھُ حسین ونان، مےٚ گژھتن اولاد اتھٕ، خۄدا گژھم نہٕ اتھٕ گژھُن۔ چھُ کربلا، کربلا شناس چھُ بنُن۔ أسۍ کیازِ کربلاہس ودان؟ أسۍ چھِ ودان اوے۔ کیٛاہ؟ تِمو ہا کوٚر سون امام قتل۔ بہٕ زن پرٛژھ تۄہہِ کیازِ کوٚرُکھ قتل؟ جواب کیٛاہ دِیِو؟ تِمن ٲس نہٕ امام سٕنٛز معرفت۔ وۄنۍ اگر تُہۍ تہٕ بہٕ اتھ ودان چھِ، وجہ کیٛاہ چھُ؟ تاکہِ یُس اسہِ وقتُک امام چھُ، اسہِ آسہِ تٔمۍ سٕنٛز معرفت۔ نتہٕ اگر ژٕ امام حسینس ودکھ، مگر وقتہٕ کِس امامس آسکھ نہٕ یٲری کران کِہیٖنۍ، فرق کۄس روٗز؟ ژےٚ کیٛاہ چھُتھ عاشورہ نِش نیوٗمُت؟ عاشورُک مطلب گوٚو یی، ژےٚ ییٚلہِ درد چھی، امام میون کوٚرُکھ شہیٖد، تِمن کیٛازِ ٲس نہٕ امام سٕنٛز پہچان؟ ژٕ ییٚلہِ امام سٕنٛز شہادت پھِرکھ، یُس ژےٚ وقتُک امام چھی، ژٕ بنکھ تٔمۍ سُنٛد مددگار۔ یہِ چھُ پیغام کربلا۔ ییٚتہِ تقوا معراج چھُ لبان، بلکہِ ییٚتہِ یُس حسین سٕنٛدِ برکت تقوہٕچہِ جۄیہِ جٲری چھےٚ۔ ییٚتہِ یُتھ تقوا چھُ، 14 وٲرِس نوجوانس چھُ یِوان پرٛژھنہٕ، "ژےٚ کیٛاہ چھُے موت باسان؟" سُہ چھُ وَنان، "مےٚ چھُ باسان ماچھ کھۄتہٕ میوٗٹھ۔" ییٚتہِ یُتھ تقوا چھُ، ییٚلہِ حسین چھُ وَنان، "هل من ناصر ینصرنا"، شُرٮ۪ن معصوم چھُ مظلومس پان دٲرِتھ دِوان۔ یہِ چھُ تقوا کربلا ہیٚچھناوان۔ خٲلی چھُنہٕ کانٛہہ ذرا، تفاوت نہٕ ذرا۔ عام چون، مٔشتٕے گوٚوا؟ عام چون احسانے۔ احسانِ خۄدا چھُ عام۔ بس، یہِ احسان چھُ رٹُن۔ خۄدایا، شفیع چھے حضرت زہرا، یتھ راتس منٛز پننہِ احسان سۭتۍ کر مالا مال۔ ییٚلہِ یہِ کتھ ؤنِن، پتہٕ منٛگُن دُعا۔ آز چھِ دُعا منٛگنٕچ راتھ، بہٕ وٕچھٕ نا کُس کُس منٛگہِ۔ دوٚپُن، خۄدایا، خۄدایا، خاکس نظرا کر تہٕ مےٚ مُشتِ خاک۔ یُتھ گژھٕ عینِ نظرا، یُتھ گژھٕ عینِ نظر۔ بہٕ وٕچھٕ کٔمۍ سٕنٛدۍ اَتھٕ وۄتھن تھوٚد۔ آسانے از کر تم مُشکل۔ حضرت زہرا سٕنٛدِ پاسہٕ از کر تم مُشکل۔ بیٚیہِ وَنے، خۄدایا، یِمو اَتھٕ تُلۍ چٲنِس بارگاہَس کُن، تِمے اَتھٕ أنۍ مے شفیع، یِم فرات کِس بٔٹھِس پٮ۪ٹھ ڈولان ٲسۍ۔ خۄدایا، ییٚمہِ مُرادٕ اَتھٕ تُلِکھ، مےٚ سان کَرُکھ سُہ مُراد انجام۔ بہٕ وٕچھٕ کُس جوان وَنہِ آسانے، علی اصغرٕنۍ پاسہٕ کر تم مُشکل۔ یہِ جوانی میٲنۍ لٔگۍ نو رتہٕ چھپہِ اتھ اوٚشس، یُس اوٚش ہاران چھُ۔ خدایا، یتھ اوٚشس کر رُمالِ زہراہس منٛز جاے نصیب۔ تُہنٛدِ ودنہٕ گوس مطمئن، انشاءاللہ، انشاءاللہ میون تہِ تُہنٛدۍ مشکل تہِ گژھن آسان۔ دپان زوار بیٚیہِ اکہِ لٹہِ وۄنۍ۔ خدایا، گدا چھی صدا بوز تہٕ خدا۔ خاکس نظرا کر تہٕ مےٚ مُشتِ خاکس نظرا۔ یُتھ گژھِ عینِ نظرا، یُتھ گژھِ عینِ۔ کرتم مُشک۔ سبحان اللہ۔ بس جزا دین۔ صرف چھُس بس خانن اکھ التماس کران کہ سورُے اوٚش تُہُنٛد، یہِ باقین مومنن ہُنٛد، یہِ چھُ تۄہہِ تام، تۄہہِ تام۔ تُہۍ اگر پانہٕ ؤدِو نہٕ، مہ ؤدِو، مگر تُہۍ پٔرِو صحیح تاکہ ہُم ودن، تۄہہِ میلہِ برابر اجر۔ ووٚن نا امامن، یُس ودِ، یُس ودنایہِ۔ بیٛاکھ چھُنا کُس؟ تٔمِس آسہِ نہٕ ودُن یِوان کینٛہہ، مگر توتہِ بنایہِ شکلٕے۔ چھُ کیٛاہ اتھ اوٚشس منٛز؟ آخر چھُ کیٛاہ اتھ اوٚشس منٛز؟ اتھ اوٚشس منٛز چھُ یِہوٚے تقویٰ، یِہوٚے معرفت۔ بس۔ وقتُک چھُ وۄنۍ تۄہہِ اندازے، بہٕ کوتاہ ہٮ۪کہٕ پٔرِتھ۔ ادٕ اکہِ لٹہِ ونو۔ ترٛاوُن، ترٛاوُن۔ کیٛازِ؟ نہ، سورُے ؤنِو، جوان ونن۔ خدایا، خدایا، خاکس نظرا کر تہٕ مےٚ مُشتِ خاکس۔ از کرتم مُشک۔ سبحان اللہ۔ اے تۄہہِ لگُن میون زُو۔ از کرتم مُشکل۔ مُشتِ خاک گٔے خاکہٕ مۄٹھ۔ تِکیٛازِ اِنسان چھُ آمُت خاکہٕ پٮ۪ٹھ پٲدٕ کرنہٕ، تَوَے ووٚن، کر تہٕ مےٚ مُشتِ خاکس نظرا، یُتھ گژھٕ عینِ نظرا، سۄے نظر کر، یۄس ژٕ تتھ خاکس چھُکھ کران، یتھ خاکس منٛز یہِ باغبان نِہٲلۍ چھُ تراوان، پتہٕ چھُ گۄلاب پھۄلان۔ تتھ گۄلابس چھُ بہار۔ خداے، مےٚ تہِ تراو تہٕ نظر، یُتھ مےٚ تہِ یہِ بہار۔ کُس بہار؟ چانہِ معرفتُک۔ کرتم مُشکل، کیٛازِ پتہٕ روزِ نہٕ مُشکل۔ از کرتم مُشکل۔ بس۔ یُس مضموٗنُک متن چھُ، درمیٲنی حصہٕ، دوٚپُن، دوستدارا اکھ اوس، یہِ اوس کران گۄڈے محرم نیاز گرِ، مگر اکہِ ؤری گوٚو یہِ غریٖب، أمِس پیوٚو یہِ مُشکِل۔ یہِ چھُ وۄنۍ ودان دۄہ راتھ، دوٚپُن، پانا، پتہٕ وتہٕ اوسُکھ امام حسین ناو یہِ نظر کران۔ از کُس جواب دِکھ حضرت زہراہس؟ وۄنۍ کیٛاہ کرکھ؟ امام حسینس کُس جواب دِکھ؟ یوٗتاہ محرم نزدیٖک یِوان، تیوٗتاہ یہِ ودان، تیٖژاہ أمِس بے قرٲری۔ ییٚلہِ زیادٕ بے قرار گوٚو، خاندارِنۍ گٔیَس برونٛہہ کُن، دوٚپنَس، "ژٕ کیٛازِ یوٗتاہ ودان؟ وُنہِ ترٛٲے نہٕ أسۍ پَرٕ امام حسینن۔" أمۍ لوٚب رَژھِ ہنا قرار، دوٚپُن، "شاید أمۍ ما چھُ پتھ کُن کینٛہہ جمع تھوٚومُت۔" دوٚپنَس، "ژےٚ نِش چھا کینٛہہ؟ أسۍ ہٮ۪کوٕ نیاز کٔرِتھ؟" دوٚپنَس، "ہا، اَسہِ چھُنہ خۄدایَن اکھ نیٚچوٗ عطا کوٚرمُت۔ اَکُے اوسُس۔ خۄدایا، یِمن نہٕ اولاد، ییٚمے ؤریہِ کَرُکھ اولاد عطا۔" أمِس اوس ناو عبداللہ۔ دوٚپنَس، "گژھ کٕنُن یِہوٚے، یِہوٚے کٕنُن، مگر نظر چھُنہٕ اَسہِ ترٛاوُن۔" وٕچھ کم ٲسۍ دوستدار۔ لٔجوٕ میانہِ جوٲنی، کِتھ کٔنۍ چھُکھ زِندٕ تھوٚومُت کربلا؟ کیٛازِ اَمہِ سۭتۍ چھِ أسۍ زِندٕ، أسۍ چھِ زِندٕ، سٲنۍ پہچان چھِ یِہوٚے۔ اولادن تہِ ییٚلہِ بوٗز، یہِ تہِ کیُتھ اوس، ہاں، أمِس تہِ ٲس علی اکبر علیہ السلام سٕنٛز سیٖرت فِکرِ تٔرمٕژ۔ دوٚپُس، "بابا، بہٕ چھُس تیار، وۄتھ کٕن مےٚ، ژٕ کر نیاز۔" مٲنٛز لٲجِن أمِس جوانس، سۄرمہٕ لوگنس، نوٚو لباس لوگنس تہٕ درٛاو۔ ؤنِو، ؤنِو۔ یہِ نا ژھۄپہٕ کرِ کانٛہہ جوان؟ گٔنٛڈِتھ کمرا ادٕ درٛاو اخلاصُک۔ ہے یہِ نوٗرِ دیٖدس ہمراہ، ہے یہِ نوٗرِ۔ گٔے نیران پننہِ شہر گٔے۔ درٛاے پننہِ شہرٕ، ییٚلہِ درٛاے، بُتھِ آو صحرا۔ یِم چھِ مٲلۍ پوٚتُر زٕ اَتھ صحراہَس پکان، مگر اَتھ چھُنہٕ اَندٕ یِوان۔ یہِ اولاد ووٚتھ مٲلِس، "بابا، اَسہِ ما رٲو وَتھ؟" مول چھُس دَپان، "گوٚبرا، اَسہِ نہ راے نہٕ وَتھ، أسۍ حظ چھِ اِمام حسینہِ ویرِ درٛامٕتۍ، اَسہِ نہ راے نہٕ وَتھ۔" وُنہِ ووٚنُس مولٕے، مول چھُس یی وَنان، "اَسہِ راے نہٕ وَتھ۔" تان کیٛاہ گوٚو؟ گژھِ نا یَتھ مجلِس منٛز تہِ تی؟ تُہۍ چھِوا تیار؟ کیٛاہ گوٚو؟ تان کیٛاہ گوٚو؟ اکھ نوٗرا تان اکھ نظرِ۔ بُزرگوار جورا وٕچھکھ بُزرو۔ سُہ وارِ یِوان اے سُہ وارِ یہِ۔ مول ونان گوٚبرس، اسہِ نا راے نہٕ وتھ۔ أسۍ چھِ درٛامٕتۍ امام حسیننہِ۔ تان گوٚو نوٗرا اتھ صحراہس منٛز ظٲہِر۔ یِم دۄنوَے مٲلۍ پوٚتھٕر چھِ دوان أتھۍ نوٗرس کُن۔ ییٚلہِ نزدیٖک وٲتۍ، اتہِ کیٛاہ وٕچھُکھ؟ اتہِ وٕچھُکھ زٕ بُزرگوار۔ اکھ اوس ریش سفید، بیٛاکھ گٔژھِو، بیٛاکھ اوس کدا، بیٛاکھ اوس شانہٕ بوٚڑ، بیٛاکھ اوس قدٕ بوٚڑ۔ ہاے ہاے۔ ہا ووٚنمو وضوٗ، ہا ووٚنمو وضوٗ پنُن۔ یِم گٔے دۄنوَے برونٛہہ کُن، سلام کٔرٕکھ۔ یُس یہِ برونٛہہ کنہِ اوس ریش سفید، أمۍ دیُتُس سلامہِ جواب۔ دوٚپنَس، "ژٕ کتہِ روزان؟ کوٚت چھی گژھُن؟" کیٛاہ دوٚپنَس؟ یہِ چھُو تۄہہِ ییٚمِس وَنُن۔ دوٚپنس، صاحبو، مےٚ چھُ مُہِم پیومُت صاحبو۔ ییٚتہِ ما کٲنٛسہِ مُہِم؟ اگر یقیٖن چھُس، بہٕ چھُس زہراہس یہِ ونان۔ ییٚمِس نا مُہِم چھُ، سُہ وَنہِ، کٕنُن چھُم یہِ غلام، مےٚ کٕنُن چھُم۔ قیمت پرٛژھہس تام، قیمت۔ کر ژٕ بیانے مختصر، کر ژٕ۔ دوٚپنس، صاحب، مےٚ چھُ یہِ غلام کٕنُن، یہِ جوان چھُ مےٚ کٕنُن۔ یہِ صاحب ریش سفید چھُس فرماوان، کوتاہ چھِ قۭمتھ؟ یہِ ما دُنیا ژھانٛڈنہِ درٛامُت، یہِ ما مال ژھانٛڈنہِ درٛامُت؟ أمۍ ووٚن تیُتُے، یوٗتاہ أمِس نیازس اوس لگان۔ ادٕ کٔرِتھ جُرأت 500 دینار، دوٚپنکھ، چھُ أمِس قۭمتھ ہا۔ أمِس حض چھُ 500 دینار قۭمتھ۔ اورٕ گٔیَس آواز، ہو بے خبر، غلامِ حسینس قیمت یُتُے کٔرزِ۔ یہِ ریش سفید، یہِ پھیوٗر پتھ کُن۔ پتھ کُن کُس؟ ہا ؤنِو، قداوار۔ پتھ کُن چھُ قداوار۔ ریش سفید پھیوٗر پتھ کُن۔ کیٛاہ ووٚنُن؟ یا عباس، کٔرِوُن خلاص یہِ محب، دِیوٗس 500 دینار۔ أمِس دِ 500 دینار۔ یہِ گوٚبرٕ مول گوٚو أمِس قداوارس نِش، 500 دینار رٔٹِن۔ امہِ پتہٕ کوٚرُن نالہٕ موٚت اولادس۔ ییٚلہِ نالہٕ موٚت کوٚرُن، ووٚدُن۔ ریش سفید چھُس ونان، وَد مہٕ، وَد مہٕ، أمِس چھُنہٕ کانٛہہ پرواہ۔ ریش سفید چھُس ونان، یہِ نہٕ أمۍ سٕنٛز فِکرِ ہیٚکھ۔ یہِ گوٚبرٕ مول آو گرٕ کُن، یِمو دۄیو صاحبو نیوٗ جوان پانس سۭتۍ۔ ییٚلہِ یہِ گوٚبرٕ مول گرٕ ووت، خاندارِنۍ چھَس دروازس پٮ۪ٹھ۔ دوٚپنس، کیٛاہ سا کُنتھنہٕ؟ مول آسہٕ برابر، نیاز ہیٚکہٕ وٕ کٔرِتھ۔ نیازس یِیا برابری؟ دوٚپنس، آ، برابری یی۔ سون اولاد اوس بختہٕ بوٚڑ۔ ییٚلہِ شہرٕ درٛاے، خۄدایَن سوٗزُس خریٖدار۔ کر نذرٕچ ژٕ تیٲری، بہٕ تھاوَے ہمساین دعوت۔ کیازِ زہرا نیرِ نا مارکہٕ منٛزٕ؟ سۄ پھیرِ نا مارکن؟ یا زہرا یور یِکھ نا؟ یا زہرا، یا زہرا یتھ مجلس دِکھ نا جلوٕ؟ انشاءاللہ ییٚلہِ ییٚمہِ ودنہٕ یی نہٕ، تیٚلہِ کر یی، تیٚلہِ کر یی؟ اوٚش چھُس نا جمع کرُن؟ چارٕ کُس چھُس؟ چارٕ کُس چھُ حضرت زہرا؟ دوٚپُن، نہ، بہٕ چھَس اوٚش جمع کران۔ رُمال ہٮ۪تھ آسہِ نا آمٕژ؟ اوٚش چھُس نا جمع کرُن۔ آ زُو میون لٔگنو۔ عزادار آے، شامس گٔے مجلس برپا۔ یہِ گوٚبرٕ مول درٛاو نٮ۪بر۔ اتہِ وٕچھِن برانٛدس پٮ۪ٹھ خاندارِنۍ ودان۔ دوٚپنس، ژےٚ دوٚپُتھ جوان کٕنُن، وۄنۍ کیازِ چھکھ ژٕ ودان؟ دوٚپنس، مےٚ چھُنہٕ تٔمۍ سُنٛد پھیران کینٛہہ۔ دوٚپنس، تیٚلہِ کیازِ چھکھ ودان؟ دوٚپنس، سُہ اوس یِمن عزادارن ترٛیش چاوان۔ أمۍ سُنٛد وَدُن یا تہِ ووت یہِ وَدُن کربلا۔ یُس مےٚ حقیٖر سٕنٛز آواز بوزان، سُہ وَنہِ، بابا بابا۔ تانۍ گوکھ برٕ پٮ۪ٹھ صدا بابا۔ اضطرابا یہِ بوٗزِتھ دۄنوَے لٔگۍ کرٕنۍ اضطراب۔ تانۍ گوکھ برٕ پٮ۪ٹھ صدا بابا بابا۔ یہِ بوٗزِتھ دۄنوَے لٔگۍ کرٕنۍ اضطرابا۔ خۄش گٔے نہٕ، نہ گٔیَس موجی خۄش، نہ گوٚو مولٕے خۄش۔ اضطراب اکھ وجہ۔ ٲسۍ دپان، یہِ ما ژٔلِتھ آو۔ تلہٕ واسے اوٚننکھ تالہٕ۔ تلہٕ واس زن پھیُرُکھ زہر۔ وجہ؟ دوٚپُکھ، اَسہِ چھُ یہِ کُنمُت، پتہٕ أنۍ دینار، پتہٕ کوٚر نظرِ امام۔ اگر یہِ ژٔلِتھ آسہِ آمُت، یِم دینار چھِ اَسہِ غصب، تہٕ أسۍ کیٛاہ جواب دِمو امام حسینس؟ توے گوس مول تہِ برونٛہہ کُن، موج تہِ برونٛہہ کُن، بلکہِ موج چھس زیادَے ونان۔ کیٛاہ چھس دپان؟ مےٚ ما پام تھٲوٕتھ جگرو، زہراس کیٛاہ جواب دِمہٕ در دِلو؟ چھا مُمکِن ییٚتہِ کرِ کانٛہہ ژھۄپہٕ؟ مےٚ چھُنا تُہنٛدٮ۪ن دِلن ہٕنٛز پتہ۔ زہرا چھم گواہ، کُس کرِ ژھۄپہٕ؟ آگن ژٕ روٚٹ ہمنا، ژٕ۔ کِنہٕ ژٔلِتھ آہم با لگیو قربانے، کِنہٕ ژٔلِتھ۔ ژٕ ما آکھ ژٔلِتھ دردِلا، ژٔلِتھ ما آکھ۔ یہِ جوان چھُ ونان مٲلِس تہٕ ماجہِ، مطمئن روٗزِو، مےٚ چھِ تربیت تُہنٛز، مےٚ چھُ حسینی تربیت۔ دوٚپُس، نہ گوٚبرا، مےٚ وَن، ژٔلِتھ ما آکھ۔ دوٚپنَس، بابو، تُہۍ تھٔکِو، تۄہہِ چھو درٛی زہرا سٕنٛز، اگر نہٕ رسے بِہِو۔ بہٕ ژٔلِتھ کیٛتھ یِمہٕ ہا، بہٕ ژٔلِتھ کیٛتھ۔ کیٛاہ ژےٚ پرزُنُتھ نا اکھ میون سلطانے، کیٛاہ ژےٚ پرزُن؟ جوانی میانہِ لٔگِن تُہنٛدِس پرنس۔ بابا، اے، بہٕ کتہِ یِمہٕ ہا ژٔلِتھ؟ دوٚپنس، تیٚلہِ؟ دوٚپنس، ژےٚ پرزُنوتھ نا آگہٕ میون؟ مول چھُ وٕچھان حیران پٲٹھۍ۔ دوٚپنس، کیٛاہ چھُکھ ونان؟ دوٚپنس، آگہٕ پرزُنوتھ نا ژےٚ کینٛہہ؟ دوٚپنس، اے گوٚبرا، کُس اوس آگہٕ؟ بُزرگوار، یُس اوس برونٛہہ برونٛہہ بوزا۔ أکِس أکِس جوانس کر بہٕ آلو اَکہِ۔ صبر، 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 صبر۔ امام حسین نامدار، مٔلۍ ہیٚنہِ آم پانے۔ بابا، سُہ ریش سفید اوس امام حسین، یُس کربلا پٮ۪ٹھ مےٚ مٔلۍ ہیٚنہِ آو۔ ییٚلہِ أمۍ مٲلۍ یہِ بوٗز، یہِ چھُ زار زار اوٚش ہاران۔ أمِس پیوٚو یاد، کیٛاہ پیوٚس یاد؟ یا عباس۔ دوٚپُن، أمۍ بُزرگوارن ہے صدا دیُت یا عباس۔ یہِ چھُ اولادس وۄنۍ ونان، دپان، اگر ریش سفید اوس امام حسین، قداوار کُس اوس؟ گوٚبرا جلدی ون تا، بہٕ مرے نتہٕ۔ دوٚپنس، بابو، حضرت عباس پرزنوتھن نا بابو۔ یِم ییٚتٮ۪تھ چھِ جوان، امہِ برونٛہہ کہِ بہٕ ونہٕ مِصرٕ، بہٕ کرکھ اکھ کتھ عرض۔ حضرت عباس نٮ۪ن تِمن بازوَن کٔرۍ زِ لیلہٕ، یِم بازو فرات کِس بٔٹھِس پٮ۪ٹھ پتھر پیٚیہِ، یِم بازو امام حسینن تُلۍ تہٕ مرثی پرن۔ اے بابا، اے بوزکھا قداوار کُس اوس؟ کُس روزِ یتھ مارکس منٛز بِہِتھ؟ بابو، ییٚمہِ ژےٚ سُے گوٚو کر۔ عباس پہلوان، عباس پہلوان۔ سیٖنہٕ وٲیِو۔ خدایا، شفیع المے حضرت عباس، ییٚتہِ یِم بیمار تِمن کر دادٮ۪ن دوا۔ چھا کانٛہہ جوانا یُس قداوارس ودنہِ آو؟ بابو ییٚمہِ۔ عباس پہلوانے۔ یا عباس۔ بس بِہِو۔ ہاے زُو میون لٔگمُت۔ بس۔ زوار زُو وندے۔ بابا، سُہ اوس حضرت عباس۔ سُہ اوس حضرت، کُس حضرت عباس؟ یس سٕنٛدِ مۄکھٕ سکیٖنہٕ ٲس بے قرار، خیمس منٛز ودان زار زار، آبہٕ آبہٕ کران۔ یہِ چھُ سُہ عباس۔ کُس عباس؟ ییٚلہِ عباس گُرِ پیوٚو پتھر، صدا دیُتُن، صدا دیُتُن، بایا، ولہٕ بوے لبُن۔ اورٕ گوٚو واپس صدا، عباسا، مےٚ پھُٹُے کمر۔ حضرت عباس چھُم گواہ۔ اگر مکھر چھُسو ونان، ینہٕ پٮ۪ٹھ مےٚ مرثی چھےٚ پرِمٕژ، ییٚلہِ تہِ مےٚ حضرت عباس سُنٛد درد پوٚر، ہُٹہٕ مُٹے چھےٚ مےٚ کمرس دگ کران۔ حضرت عباس سٕنٛدۍ چھم دریٖل، ہُٹہٕ مُٹے کرِ نا دگ۔ عباس بُڈیوسے بایو، کر پھُٹُم عباس با۔ تُہۍ نہ چھِو نہٕ رٹٲنی۔ ژےٚ شان ڈولان چھِ در دِلو۔ شان بڑِ ودے میانہِ با۔ اگر کانٛہہ جوان بے قرار گوٚو، حضرت عباس سٕنٛدۍ چھس درٛی، پننہِ جایہِ کرِ حرکت۔ بابو، یہ میں۔ بس، بس۔ خدایا، حضرت عباس اوٚنمے شفیع، حاجت مندن ہٕنٛدۍ حاجت تھاو روا، بیمارن بخش شفا۔ بابو ییٚمہِ سُے گوٚو کر۔ تشریف تھٲیِو۔ آغہٕ صٲب تہِ عام، یِمن لٔگِو نہٕ زُو میون۔ یِہِنٛدِ سۭتۍ وَدو نہٕ أسۍ زیادَے، یِمن 3 مِنٹن ترٛےٚ مِصرٕ پَرو۔ دوٚپنَس، گوٚبرا، ژٕ کیٛازِ آکھ واپس؟ صبر کرُم، آغہٕ چھُم پرٛاران، زُو وَدے، زُو وَدے۔ بابو ییٚمہِ ژےٚ دِتۍ۔ پروردگارا، شفیع اوٚنمے یِہوٚے حضرت عباس علیہ السلام۔ اَسہِ تھاو آغہٕ صٲبُن سایہِ تا دیر بحال باقی۔ گوٚبرا، واپس کیٛازِ آکھ؟ دوٚپنَس، بہٕ اوسُس دۄہَس جنتَس منٛز تِمنٕے سۭتۍ۔ دوٚپُس، وٕنکٮ۪س کیٛازِ آکھ واپس؟ دوٚپُس، یُتھُے شام گوٚو، امام حسینن دوٚپ ملائکن، یہِ نِیِو گرٕ۔ تِمو دوٚپُس، کیٛازِ؟ دوٚپنکھ، أمِس چھےٚ موج بے قرار۔ وۄنۍ اوس مےٚ آگہٕ، أمِس ٲس موج بے قرار، مگر علی اکبرٕنۍ دٮ۪د تہِ ٲس نا بے قرار۔ ییٚلہِ علی اکبر کفن گٔنڈِتھ آو، ماجہِ دوٚپُس نا، ٹھہرکھ نا پوٚترا، ہے ٹھہرکھ نا پوٚترا۔ خاک، خاک دیُت زوارا، ہے زوارا موٗدُس ہا۔ دوٚپنس، دٮ۪دی بہٕ کیٛازِ ٹھٔہرٕ؟ تَلہ جوان اکھ روٗزِو استاد۔ دوٚپنس، مےٚ ما موز لٲج ماے جگرو۔ ارمان ہا تھٲوتھم موج۔ علی۔ علی اکبرُن چھُم قسم، کُس جوان روزِ بِہِتھ؟ کیٛاہ ووٚننس؟ جگرو مےٚ دپیو کر ہتھ۔ بہٕ ووتھُس ڈوٚرِ۔ روٗدِم ارمانے، تُہۍ کیٛازِ بِہتھٕے؟ آ جگرو مےٚ دپیو کر۔ ہاے ہاے سپنُم کیٛاہ؟ ارمانے۔ موج لٔجیو وۄنۍ نبا، مٔشرٲوزم۔ کُنہِ کُنہِ بُتھا ہٲوزم۔ ٲسۍزم خواب یِوانے۔ ژٕ رٹکھ قبر پوٚترا، بہٕ کیٛاہ رٹہٕ، بہٕ کیٛاہ رٹہٕ؟ دادی چا رٹ جنگل تو۔ صلی اللہ۔